السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم زیارت شریف پہ ہے، حضرت شیخ ثناء اللہ صاحب رحمۃ اللہ علیہ کی زیارت شریف پہ۔ یہ زیارت شریف بٹی پورہ نعیت کھائی میں ہے۔ جی، یہ آپ دیکھ سکتے ہو، اس وقت ہم ہے زیارت شریف کے سامنے۔ سامنے آپ دیکھ سکتے ہو، زیارت شریف ہے۔ ماشاءاللہ، خوبصورت زیارت شریف ہے یہ۔ آئیے اب اندر چلتے ہیں، پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں اس زیارت شریف کے بارے میں جاننے کی۔ یا اللہ، یا رحمان، یا رحیم۔ جی، یہاں پر بورڈ بھی لگا ہے، لکھا ہے زیارت شریف حضرت شیخ ثناء اللہ صاحب رحمۃ اللہ علیہ، بٹی پورہ نعیت کھائی میں ہے یہ زیارت شریف۔ روے مدنی لال گل ولبال کرے یو۔ مہروے مدنی لال گل ولبال کرے یو۔ از سال یِتھ چانہِ کلہِ ول پیال بر بر یو۔ چھُس بہٕ بیمار، از مےٚ خبرا ہے زِ ہے۔ کُس کُس بیمار کٔرِو آلو، چھُس بہٕ بیمار، از مےٚ خبرا ہے زِ ہے۔ ٹاٹھۍ نبیو سون ساتھا عزیز ہے۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ یَتھ جایہِ کیٛاہ چھُ وَنان؟ مےٚ چھُ ناو غلام حسن لون۔ غلام حسن لون۔ تہٕ یَتھ جایہِ کیٛاہ چھِ وَنان حض؟ یَتھ جایہِ چھِ وَنان بٔٹھِ پورہ۔ بٔٹھِ پورہ۔ بٔٹھِ پورہ نٲیِد کھے۔ حضرت، یَتھ جایہِ چھِ یہِ زیارت شریٖف، یہِ کٔمۍ سٕنٛز زیارت شریٖف تہٕ یَتھ کوٗتاہ ٹایم چھُ گوٚمُت یَتھ زیارت شریٖف یَتھ؟ یہِ حظ چھِ لگ بگ ٲس یَتھ بٔستی لاگنَے تہٕ یہِ چھُ اوسمُت یَتنَس۔ یہِ چھُ اوسمُت یَتھ جایہِ۔ لگ بگ کوٗتاہ ٹایم؟ لگ بگ حظ آسان گٔمٕتۍ 350 ؤری۔ 350۔ تہٕ ییٚمہِ زیارت شریٖفَس مُتعلِق چھُو تۄہہِ کینٛہہ چیٖزا پَتہ؟ کانٛہہ چیٖزا؟ اہن حظ، بہٕ آس لگ بگ 55، 60 وُہَر۔ بِلکُل۔ فی الحال وَنَے بہٕ ژےٚ یِمَن ؤرِیَن ہٕنٛز وَنَے بہٕ ژےٚ، مطلب، دٔلیٖل۔ أسۍ حظ ٲسۍ کَران کٲم، مطلب، سونٛتھ واتہِ، پَتہٕ ٲسۍ أسۍ یِہوٚے سٲلِم یِوان، یَتَے کَران ٲسۍ بَنٛڈار، ہَردٕ تہِ ٲسۍ کَران۔ منٛزٕ پمپ سٹیشن ٲسۍ نہٕ برونٛٹھ خاص کینٛہہ۔ منٛزٕ اوس نہٕ، اَسہِ اوس منٛزٕ، ییٚلہِ نہٕ روٗد پیٚیہِ ہے، اَسہِ اوس نہٕ آسان دانہِ صابٕے۔ ییٚمہِ ساتہٕ أسۍ سٔمِتھ ٲسۍ نہ حظ یَتَتھ کھَسان، یورٕ ٲسۍ أسۍ وَسان روٗدٕ مٔنٛزۍ۔ یہِ چھِ خۄداے سُنٛد قسم حقیٖقت۔ کیٛاہ؟ مطلب، ییٚلہِ نہٕ روٗدٕے پیٚیہِ کُنے، اَکھ وقت گوٚو روٗدٕے چھُنہٕ کُنے پیوٚو نہٕ، کشمیٖرَس منٛز پیوٚو نہٕ روٗدٕے۔ أسۍ کھٔتۍ یَتَے، زارٕ پارا کوٚر، مطلب، أسۍ وٲتۍ یورٕ روٗد مٔنٛزۍ، صرف پیوٚو بٔٹھۍ پوٗرسٕے یوت۔ بٔٹھۍ پوٗرۍ گُنٛڈٕے یوت پیوٚو۔ مطلب، پَتہٕ اوس نہٕ نٲدۍ کھیٚچ گُنٛڈ، تَتھ تہِ پیوٚو نہٕ کِہیٖنۍ۔ کِہیٖنۍ پیوٚو نہٕ تَتھ؟ نہ، تَتھ تہِ پیوٚو نہٕ کِہیٖنۍ۔ صرف پیوٚو سانی گُنٛڈ یوت روٗد۔ اچھا، اَکھ وقت حظ گوٚو، یَتھ حظ چھِ بۄن جنٛگلات۔ جنٛگلات۔ اَتہِ حظ اوس، مطلب، واچر اَکھ، سُہ اوس سِکھ۔ مطلب، یِم حظ، أمِس حظ ؤتھۍ اور اَجو ژَچہِ ویٖرِ، اَجو کیٛاہ تانٮ۪تھ۔ یہِ حظ آو اور پَلو ژَٹان ووت یَتنَس۔ یَتہٕ تُلُن دستار تہٕ لَگوُن یَتہٕ برٛونٛہہ کُن، دوٚپمَس، "نیُک فٲصلہٕ زانَکھ ژٕے۔" مطلب، ؤتھۍ نہٕ حظ اور یِم ویٖرِ ژَٹنہِ، کالَے گٔے زٕ نفر ویٖرِ تَل۔ موٗدۍ تٔتی نَس۔ تٔتی نَس موٗدۍ تِم۔ اوٚت تام چھےٚ مےٚ دٔلیٖل اَمِچ پَتہ۔ اوٚت تام چھےٚ مےٚ اَمِچ پَتہ۔ اچھا، مطلب، کٲنٛسے اوس نہٕ بَنان، یا تہِ گاڑِ منٛز یی ہے کانٛہہ یا کینٛہہ، کٲنٛسے اوس نہٕ بَنان سیوٚدُے نیرُن کِہیٖنۍ۔ سایکل وول تہٕ پٔتھٕرۍ، یہِ، مطلب، گاڑِ وول تہٕ گۄڈٕ رُکان ییٚتنَس، پَتہٕ اوس، مطلب، اِجازت ہٮ۪وان، أتی اوس نیران۔ أتی اوس نیران پَتہٕ۔ اچھا، یُس یہِ تُلہٕ کُل نیٚبرٕ کِنۍ چھُ، اَتھ بارَس منٛز کیٛاہ چھُو تۄہہِ پَنُن بوٗزمُت؟ اچھا، یُس یہِ تُلہٕ کُل اوس، ییٚمہِ ساتہٕ یَپٲرۍ کِنۍ سڑک کٔڑٕکھ نہ حظ سوپور ٹُو سۄمبل، یہِ حظ اوس یَتھ سۭتۍ، یَتھ مطلب زیارت شریٖفَس سۭتۍ۔ تہٕ ییٚمہِ ساتہٕ حظ اَتھ نِشان تھٲیِکھ، وٕچھ صُبحَس کٲم لاگٕنۍ، تُلہٕ کُل حظ اوس گوٚمُت لَرِ، یہِ حظ اوس ووتمُت لگ بگ 70 پھٕٹ دوٗر۔ 70 پھٕٹ دوٗر اَمہِ نِش۔ تہٕ پَتہٕ مگر سُہ اوس، تَمہِ ساتہٕ اوس لارَن صاحبُن دَپان ٹایم سُے اوس۔ تٔمۍ دوٚپ، ہے، یَتَس چھِ بُزرگ، مطلب، اَتہِ اور ہٮ۪کہٕ بہٕ اور گٔژھِتھ کینٛہہ۔ أمۍ ہوو پَنُن نِشان پانَے۔ پَتہٕ نِیَکھ أمۍ نٮ۪بَر سڑک۔ پَتہٕ چھِ کمالٕچ کَتھ، تُلہٕ کُل چھَنہٕ لٔنٛڈ یِوان کینٛہہ۔ پَتہٕ آو بُتھِ سُہ تِہُر، پٔتِم ہا تُج حظ۔ پٔتِم تُج۔ تِہُر چھِ أکیٛاہ وٕنہِ، یہِ چھُ وٕنکیٚنَس گوٚمُت لگ بگ 8-9 پھٕٹ موٚٹ۔ ییٚتہِ چھِ لوٗکھ واتان یور، کَتہِ پٮ۪ٹھ چھِ واتان لوٗکھ؟ ییٚتہِ حظ ٹنٛگمَرگہِ پٮ۪ٹھ یِوان، کۄپوارِ پٮ۪ٹھ یِوان۔ یَتھ لٔج اوترٕ پٮ۪ٹھ یَتھ کٲم، نَتہٕ چھِ آسان ییٚتہِ دۄہَس آسان، مطلب، ڈُوان، پَکان حظ ڈُوان آسان یَتھ أنٛدۍ أنٛدۍ آسان یَپٲرۍ۔ ختمات وتمات پَران؟ ختمات حظ پَران۔ أسۍ حظ چھِ ختمہِ شریٖف۔ یہِ کہِ شَبَن پٮ۪ٹھ تہِ حظ آسان، بیٚیہِ حظ چھِ أسۍ ؤرِیَس منٛز، مطلب، دۄیہِ ژورِ پھِرِ ییٚتہِ سٲلِم گام یِوان، مطلب، یَتھ سیوٚد بنٛڈار کَران۔ یہِ کہِ وٕچھِ، مطلب، یَتھ مارچَس منٛز حظ، مطلب، کَرو أسۍ لگ بگ ییٚتہِ 300، 150 حظ لَگان۔ 300، 150۔ ٹھیٖک۔ یہِ کُس کَران یہِ اِنتظام اَمہِ دۄہ؟ سٲری گام۔ گامٕے چھِ۔ اَتھ حظ اوس اَکھ وقت اوس، مطلب، سٲلِم ٲسۍ، أڑۍ ٲسۍ ماز اَنان، أڑۍ کۄکَر ماران، أڑۍ گاڈٕ، کھالان ٲسۍ أسۍ یَتَتھ۔ ییٚتہِ ٲسۍ نہٕ پَنُن بَتہٕ کھٮ۪وان کینٛہہ۔ ژٕ کھٮ۪ہَکھ میون، بہٕ کھٮ۪مہٕ ہا چون۔ مطلب، پَتہٕ ٲسۍ یِوان باقٕے گامَن ہٕنٛدۍ تہِ، مطلب، کھٮ۪وان ٲسۍ اَکھ أکۍ سُنٛد۔ مطلب، کٲنٛسہِ زَن آسہِ ہے نہٕ طاقت مازَس یوتَن، مطلب، سۄ زَن اَنہِ ہے رازما۔ مطلب، بیٚیہِ کھیٚیہِ تِمَے رازما، تٔمِس گژھِ ہے نہٕ یہِ محسوٗس، مےٚ نِیو یورٕ ماز، مےٚ کیٛازِ چھَنہٕ تہِ ماز؟ حاجت دِنہٕ وول چھِ رب العالمین۔ یور چھِ واتان لوٗکھ، سٲحِل چھِ واتان یور یَتھ زیارت شریٖف چھِ۔ تِمَن چھِ پَنٕنۍ کامہِ نیران ییٚتہِ۔ صحیح، بِلکُل۔ 100 پٔرسَنٛٹ۔ 100 پٔرسَنٛٹ۔ اگر ژٕ پانہٕ تہِ کَرَکھ ٹرٛاے، ژٕ وٕچھ پانہٕ۔ یوٗتاہ یقیٖن آسہِ، تیوٗتاہ چھُ یہِ۔ یہِ کیٛاہ مطلب، وۄنۍ گٔے نا راتہٕ، وۄنۍ گٔے ییٚتہِ، مطلب، یُس تھوٚد تھوٚد بُزرگ، مطلب، واریاہ تھٔدۍ حظ، مطلب، تِم ٲسۍ راتَس آسان ییٚتۍ۔ ییٚتی آسان راتَس۔ مطلب، اگر ژٕ رٲژ ہٕنٛز 2 بَجہِ، 3 بَجہِ تہِ یِکھ، ییٚتہِ آسہِ کانٛہہ نَتہٕ کانٛہہ۔ ییٚتہِ آسہِ کانٛہہ نَتہٕ کانٛہہ۔ ییٚمیُک حظ، ییٚمِس زَن حظ زاگہِ کانٛہہ یَتھ کُنہِ چیٖزَس، کُنہِ رنٛگہٕ، تٔمِس چھُنہٕ ترٛیوٗس نیران یَتَتھ ٹوٹَل نہٕ کِہیٖنۍ۔ ہفتہٕ، مسا مسا گوٚو ہفتہٕ۔ ہفتہٕ، ہفتہٕ، آ۔ مسا مسا گوٚو ہفتہٕ۔ ہفتَس اَندَر اَندَر چھُ یہِ پَنُن نتیٖجہٕ ہاوان، کمال ہاوان تٔمِس اِنسانَس۔ تٔمِس اِنسانَس۔ یہِ حظ چھِ، مطلب، یہِ کیٛاہ، ژٕ وٕچھ حظ، مطلب، کَٹھ حظ اَنان، مطلب، رٮ۪تَس منٛز آسان واتان پانٛژِ سَتہِ پھِرِ کَٹھ ییٚتہِ۔ مطلب، پَتہٕ کہِ ییٚتٮ۪ن ٲسۍ تُلہٕ کُلِس نِش ماران، پَتہٕ سڑکہِ یِم پَکان، تِمنٕے بٲگران۔